20 ماہِ رمضان چھُ آز۔ از چھُ شامن اژُن اعتکافس، غروب آفتاب برونٛہہ برونٛہہ۔ چھُنہ اژُن؟ مسجد منٛز چھُ اژُن غروب آفتاب برونٛہہ برونٛہہ۔ یُس حجرٕ بناو، خبر یُہُس ما یِن یورٕ اورٕ تہِ مہمان کینٛہہ، یِم زن اعتکافس بیہن، انتظامیہ تھایہِ تِہُنٛد خیال۔ یِم چھِ رۄبہٕ سٕنٛدۍ مہمان۔ رۄبہٕ سٕنٛدٮ۪ن مہمانن تھٲیزیو نہٕ پرگی، پرگی تھٲیزیوکھ نہٕ کینٛہہ۔ مقابل گژھِ لگُن، بہٕ یَن سحری، بہٕ کرناون افطار، بہٕ دِمس بعض اوقاتن اندر فلٲنۍ سہوٗلیت، فلٲنۍ معاملہٕ۔ خۄش قسمت چھُ سُہ انسان ییٚمِس اعتکاف وول کھیاوناونُک تہٕ چاوناونُک توفیق دی ذات ذوالجلال حضرت اللہ۔ اعتکاف وٲلِس چھُ بہتریٖن موقعہٕ۔ فرمووُکھ، یُس 1000 آیات پرِ، تٔمِس لیکھِ نہٕ پگاہ غافلیٖنن منٛز پروردگار۔ 1000 آیات چھِس پرٕنۍ۔ ہتہٕ حض 1000 آیات ہٮ۪کا بہٕ پٔرِتھ؟ تیٖژ محنت چھِ علماہو کٔرمٕژ۔ دوٚپُکھ، صرف کٔرِو 29 تہٕ 30 پارٕ حفظ۔ اتھ منٛز چھِ لۄکٕٹۍ لۄکٕٹۍ آیات، یِم چھِ 1000 یِوان۔ کۭتیاہ؟ یہِ تھٲیزیو یاد، یہِ لگہِ وۄنۍ بکار۔ صرف چھِ کرٕنۍ 29 تہٕ 30 پارٕ حفظ۔ ییٚلہِ یِہنٛدۍ آیات چھِ کیلکولیٹ کرنہٕ آمٕتۍ، علماہو چھِ گٔنٛزرٲومٕتۍ یِم اکہِ اکہِ آیات، یِم چھِ بنان 1000 آیات۔ اللہ اکبر۔ امیُک مطلب گوٚو، اگر اعتکافس بیہنہٕ وول، اللہ اکبر، صرف 29 تہٕ 30 پارٕ تلاوت کرِ روتلہِ، اللہ اکبر، اللہ اکبر، پگاہ لیکھس پروردگار کمن منٛز؟ سابقون الاولون اندر، برونٛہہ برونٛہہ پکن والٮ۪ن اندر، غافلو نِش دِیس نجات ذاتِ پاکہِ حضرت اللہ۔ میانیو عزیزو، مڑاو۔ دوٚپُن، مےٚ چھُنہٕ کِہیٖنۍ تگان پرُن، مےٚ چھُنہٕ کٕہٕنۍ حصہٕ قرآنِ پاکُک۔ فعلمنی شیئا، مگر مےٚ تہِ چھُ شوق نماز پرٕ بہٕ۔ کوٗتاہ افسوس چھُ گژھان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ اِنسانن پوٚرمُت چھُ آسان۔ تُہۍ وٕچھِو کوٗتاہ افسوس چھُ گژھان۔ فرموس، مہ گژھ مایوس، یوٚتام یاد کرکھ۔ تتہِ چھُنہٕ ہٲیِتھ یاد کرُن، بہٕ چھُسو یہِ ونان مثال۔ مگر وُنہِ چھُ اللہ تعالیٰ ہن دٮ۪ماغ تۄہہِ دیُتمُت، وُنہِ ہیٚکِو تُہۍ یاد کٔرِتھ۔ فعلمنی شیئا، مےٚ کٔرِو کینٛہہ نسخہٕ پیش، مےٚ ہیٚچھنٲیِو، ییٚمہِ سۭتۍ میٲنۍ نٮ۪ماز وَسہِ نکھٕ۔ فرموس، ییٚلہِ نہٕ کِہیٖنۍ آسہِ یاد، تکبیٖرِ تحریٖمہ ٲسۍ کران، گُلۍ زٕ ٲسۍ گنٛڈان، پران ٲسۍ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر، سۭتۍ رلٲوزٮ۪س ولا حول ولا قوة الا باللہ۔ ییٚمِس ماجہِ نہٕ کِہیٖنۍ یاد، ییٚمِس مٲلِس نہٕ کِہیٖنۍ یاد، ییٚمِس بُزرگس نہٕ کِہیٖنۍ یاد، نٮ۪ماز پٔرۍزِ، مگر پٔرۍزِ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ۔ کیٛاہ غمخوار پیغمبرا محمد رسول اللہ صلی اللہ علیہ۔ نعت خوانن ووٚن، دوٚپُن، خیرِ کثیر و برکت پتہٕ پتہٕ پکُن چھُ نبیس۔ خیرِ کثیر و برکت پتہٕ پتہٕ پکُن چھُ نبیس۔ بہرِ حصوٗلِ جنت پتہٕ پتہٕ پکُن چھُ نبیس۔ ییٚلہِ پککھ تیٚلہِ دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن، رٹہِ نال متہِ سعادت پتہٕ پتہٕ پکُن چھُ نبیس، رٹہِ نال متہِ سعادت پتہٕ پتہٕ پکُن چھُ نبیس۔ از خالد لُکو بنٲومٕتۍ نٔے نٔے طرز مگر پوٚز۔ ژورن حصن منٛز، پانٛژن حصن منٛز، شٮ۪ن حصن منٛز، ہُمۍ سُنٛد مان، ییٚمۍ سُنٛد مان، ییٚمۍ سُنٛد مان، تار لبٮ۪کھ۔ خالد لُکو بنٲومٕتۍ نٔے نٔے طرز مگر پوٚز۔ رۄب رٲضۍ کرنہٕ باپتھ پتہٕ پتہٕ پکُن چھُ نبیس۔ رۄب رٲضۍ کرنہٕ باپتھ پتہٕ پتہٕ پکُن چھُ نبیس۔ کیازِ؟ مومن خداے پاکس از حد کران محبت، امہِ محبتٕچ علامت پتہٕ پتہٕ پکُن چھُنہٕ بیٚیِس۔ امہِ محبتٕچ علامت، پتہٕ پتہٕ پکُن چھُنہٕ بیٚیِس۔ یِم گٔے زٕ عملہٕ، یِم اپناونہٕ سۭتۍ نارِ جہنم نِش تھایہِ محفوظ پروردگار۔ حمد و ثنا، تعریف و تحمید، شکر و سپاس، بزرگی و برتری اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس حق۔ درود و رحمت، درود و عظمت، درود و برکات کائنات کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماہ رمضان المبارک چھُ الحمدللہ پننیو کمال و جمال سۭتۍ، پننہِ عظمت و عزت سۭتۍ اسہِ مسلمانن پٮ۪ٹھ سایہِ کٔرِتھ۔ یہِ رٮ۪تھ چھُ ہر لحاظ خیرٕے خیر، رٕژرٕے رٕژر، بھلٲیی، کامیٲبی تہٕ کامرٲنی ہُنٛد پیغام، بشارتو سۭتۍ مالا مال، خوشخبریو سۭتۍ مالا مال، عظمت و عزت سۭتۍ مالا مال۔ شش بوزنٲے محمد رسول اللہ صلی اللہ علیہ وسلم ہن سنن النسائی کتاب الصیام، سنن ابن ماجہ کتاب الصیام، فرمووُکھ: الصوم جنة كجنة أحدكم من القتال۔ روزدٲری چھِ تُہنٛدِ خٲطرٕ سپر، ڈال، شیلڈ، یِتھ پٲٹھۍ تُہۍ میدانس اندر چھِو پننِس پانس شیلڈ بخشان، پننِس پانس سپر تھاوان، ڈال تھاوان، بچاو تھاوان، یِتھے پٲٹھۍ چھُ تُہنٛدِ خٲطرٕ ماہ رمضان ڈال۔ کمہِ نِش؟ جہنم کہِ نارٕ نِش۔ یتھ سٲرسٕے جماعتس دِیِن نجات از نارِ جہنم۔ آمین۔ یہِ کمہِ دۄہ کرِ أکِس مسلمانس شیلڈ پیش، بچاو پیش، حفاظت پیش؟ فرمووُکھ: يؤتى جهنم يومئذ لها۔ یہِ اننہٕ امہِ دۄہ انسٲنیتس برونٛہہ کُن جہنم۔ لها 70,000 زمام۔ جہنمس آسن 70,000 لاکمہٕ۔ مع كل زمام 70,000 ملك يجرونها۔ أکِس أکِس لاکمہِ آسن 70,000-70,000 ملک کنٹرول کٔرِتھ، تھپھ کٔرِتھ۔ ییٚمہِ دۄہ اللہ بزرگ برتر برونٛہہ کُن انہِ انسٲنیتس نارِ جہنم، اور یہِ آسہِ سمندر، یہِ آسہِ سہالت۔ ییٚمہِ دۄہ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، ترمذی، ابواب صفة جهنم، عن رسول الله صلى الله عليه وسلم بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرمووُکھ: تخرج عنق من النار۔ یہِ جہنم ییٚلہِ برونٛہہ کُن یی اننہٕ، امہِ نارٕ منٛز نیرِ گردن اکھ۔ یہِ گردن کِژھ ٲس؟ لها عينان تبصران۔ أمِس گردنہِ آسن زٕ أچھ، یِمو کِنۍ یہِ وٕچھان آسہِ۔ وأذنان تسمعان۔ اتھ گردنہِ آسن زٕ کن، یِمو سۭتۍ یہِ بوزان آسہِ۔ ولسان ينطق۔ اتھ گردنہِ آسہِ زبان، ییٚمہِ سۭتۍ یہِ بولان آسہِ۔ ییٚلہِ یہِ انسٲنیتس برونٛہہ کُن واتہِ، يقول إني وكلت بثلاثة۔ اے مےٚ کُن وٕچھن والیو، اے میون منظر وٕچھن والیو، یتھ جماعتس کٔرِن پننِس سایس اندر جاے، سانٮ۪ن والدینن کٔرِن اتھ خوف و ہراس کِس ماحولس اندر پننہِ دستگیری اندر جاے، پننِس فضل و کرمس اندر جاے۔ تۄہہِ سان، مےٚ سان، تُہنٛدٮ۪ن میانٮ۪ن اولادن سان، تُہنٛدٮ۪ن میانٮ۪ن احباب و اقاربن سان۔ ونُن تہٕ بوزُن چھُ سہل، ییٚلہِ یہِ پننیو چشمو منظر ہایہِ پروردگار، حالت کیٛاہ آسہِ، اللہ چھُ بہتر زانان۔ اللہ بزرگ و برتر چھُ بہتر زانان۔ أمِس گردنہِ آسہِ زبان، أمِس آسن کن، أمِس آسن أچھ، اور یِہوٚے بولہِ: إني وكلت بثلاثة۔ اے مسلمانو، اے غیر مسلمو، اے مجرمو، اے نافرمانو، اے دُہٕلۍ خاو، اے ہوٹلس منٛز پردٕ ترٲیِتھ کھٮ۪ن چٮ۪ن جٲری تھاون والیو، سارنٕے دِیہِ یہِ آواز: إني وكلت بثلاثة۔ اے میٲنۍ آواز بوزن والیو، بہٕ چھسو ترٛٮ۪ن ہٕنٛدِ خٲطرٕ آمٕژ مقرر کرنہٕ۔ رۄبے یما تھٲیزن نہٕ یِمن ترٛٮ۪ن سۭتۍ، اسہِ تھٲیزِ نہٕ یِمن ترٛٮ۪ن سۭتۍ۔ فرموکھ، "إني وكلت بثلاثة"، بہٕ چھسو ترٛٮ۪ن ہٕنٛدِ خٲطرٕ آمٕژ مقرر کرنہٕ۔ گۄڈٕنیُک، "لكل جبار عنيد"، گۄڈٕنیُک سرکش، گۄڈٕنیُک تکبر کرن وول، گۄڈٕنیُک ظٲلم تہٕ متکبر، ییٚمۍ ظُلم آسہِ کوٚرمُت، ییٚمۍ تکبر آسہِ کوٚرمُت، ییٚمۍ سرکشی آسہِ کٔرمٕژ، ییٚمِس گھمنڈ آسہِ گوٚمُت پننِس دولتس پٮ۪ٹھ، پننِس حُسنس پٮ۪ٹھ، پننِس تجارتس پٮ۪ٹھ، پننِس علمس پٮ۪ٹھ، پننِس عہدس پٮ۪ٹھ، ییٚمِس تکبر آسہِ گوٚمُت، گۄڈٕنیتھ کرِ یہِ تٔمۍ سٕے آلو۔ دپٮ۪س، بہٕ چھَس ژےٚ تکبر سان زمینس پٮ۪ٹھ لمحات تہٕ لحظات بسر کرن وٲلۍ سٕنٛدِ خٲطرٕ۔ نمبر 1۔ نمبر 2، وارٕ کٔرۍزیو غور۔ "وبكل من دعا مع الله إلها آخر"۔ پرٛزنٲوزیو دعوت میانیو عزیزو۔ یِم آز گۄڈٕنِکۍ لٹہِ چھِو جامع اہل حدیث شیر باغس منٛز آمٕتۍ، یِم گۄڈٕنِکۍ لٹہِ اہل حدیث کٲنٛسہِ مولوی سُنٛد، خطیب سُنٛد، شاگرد سُنٛد یا عٲلم سُنٛد خطبہٕ بوزنہِ چھِو آمٕتۍ کُنہِ تہِ مسجدِ اندر، تِم تھٲیزیو یاد۔ فرمووُکھ، دوٚیِم چھَس بہٕ گردن تٔمۍ سٕنٛدِ خٲطرٕ، "وبكل من دعا مع الله إلها آخر"۔ تٔمِس بدقسمت سٕنٛدِ خٲطرٕ، ییٚمۍ رۄبس تہِ آسہِ موٚنٛگمُت تہٕ باقین تہِ آسہِ موٚنٛگمُت۔ اللہ اکبر۔ ییٚمۍ رۄبس سۭتۍ باقین آسہِ ناد دیُتمُت، ییٚمِس نہٕ رب العالمینس پٮ۪ٹھ آسہِ مکمل یقین تہٕ بھروسہٕ گوٚمُت، یہِ اوس رۄبس تہِ منٛگن وول، باقین تہِ منٛگن وول، رۄبس تہِ نذر نیاز دِنہٕ وول، باقین تہِ نذر نیاز چڑھاون وول، رۄبس تہِ آلو کرن وول، باقین تہِ آلو۔ تھوڑا کٔرۍزیو غور۔ سورہ فرقان آسِوٕ تۄہہِ پوٚرمُت، اکھ گردان، زٕ گردان آسنو تۄہہِ کٔرمٕتۍ۔ اسہِ تہِ تھٲیزیو دُعاہن منٛز یاد۔ اسہِ مولوی صٲبن تہٕ ذمہٕ دارن چھنہٕ زیادٕ فرصت یِوان۔ اسہِ چھِ کٲم آسان ماہِ رمضانس اندر، مگر رۄب چھُ گواہ، تلاوت کٔرِو، ذکر کٔرِو، اسہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ أسۍ تہِ چھِو تھاوان پننٮ۪ن دُعاہن منٛز یاد۔ اسہِ تہِ چھُ تُہُنٛد محبت، تۄہہِ چھُ سون محبت۔ پوشنٲیِن یہِ رشتہٕ پروردگار، کٔرنو تۄہہِ تہِ تہٕ مےٚ تہِ از نارِ جہنم آزاد۔ آمین۔ دِیِن امہِ دۄہ امہِ خجل خوٲری نِش نجات، امہِ رسوٲیی نِش نجات۔ توحید رٔٹزیو مضبوٗطی سان۔ توحیدس پٮ۪ٹھ تھٲیزیو استقامت۔ خبر کم مصائب یِن، مشکلات یِن، خبر کم حالات کٔرِن گیراو، مگر ہر وقت لٲجزیو ناد صرف انہِ گٹہِ تہِ تہٕ دۄہلہِ تہِ ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ یہِ گردن نیرِ خوفناک۔ دپہِ، "وبكل من دعا مع الله إلها آخر"۔ دوٚیِم چھُ مےٚ رٹُن سُہ، پتہٕ چھُم جہنمس ترٛاوُن۔ اللہ۔ ییٚمۍ رۄبس سۭتۍ باقین آسہِ ناد۔ سورہ فرقان پٔرۍزیو۔ وعباد الرحمن الذين يمشون على الأرض هونا وإذا خاطبهم الجاهلون قالوا سلاما۔ برونٛہہ کُن رۄب فرماوان، چھو پتہ میٲنۍ کۄم گٔے؟ وٕچھ کۄمن ووٚن پنُن رۄبِ کائنات۔ اکھ گوٚو ژٕ ونکھ یہِ چھُ میون، بہٕ ونہٕ یہِ چھُ میون۔ بیٛاکھ گوٚو رۄب دپہِ یہِ چھُ میون۔ اسہِ تہِ تھٲیزِ یِمنٕے خۄش قسمتن۔ آمین۔ رۄب دپان، ؤلِو بہٕ ونہو میٲنۍ کۄم چھِ۔ والذين لا يدعون مع الله إلها آخر۔ میٲنۍ چھِ تِم یِم نہٕ مےٚ سۭتۍ بیٚیہِ کٲنٛسہِ چھِ ناد دِوان۔ یِم کورِ ہُنٛد مسلہٕ ٲسِتھ، یِم بٮ۪مار دٲری ہُنٛد معاملہٕ ٲسِتھ، یِم غُربتُک معاملہٕ ٲسِتھ، یِم لاچٲری ہُنٛد معاملہٕ ٲسِتھ، صرف تہٕ صرف منٛگن وٲلۍ، ناد دِنہٕ وٲلۍ ذات ذوالجلال حضرت اللہ۔ یتھ شیخن ونیو شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، سُے ہو سُے تہٕ سُے ہو آسی، سُے سُے کٔرزِ ہے زُو۔ مگر توتہِ ونن یِم چھِنہٕ بزرگانِ دیٖنن ماننٕے، تتھ کیٛاہ ونو؟ سُے ہو سُے تہٕ سُے ہو آسی، سُے سُے کٔرزِ ہے زُو۔ سُے ہا سٲری اندیش کاسی، وَہ زُو پایس پیتو۔ یہِ گوٚو دوٚیِم انسان۔ ترٛیٚیِم فرمووُکھ، وبالمصورین، یُس فوٹو تُلن وول، یُس مجسم بناون وول، یُس کٲنٛسہِ ہٕنٛز شکل اتھٕ سۭتۍ بناون وول۔ امہِ پتہٕ تہِ رٹن اہل حدیث لڑکہٕ فوٹو تُلو۔ فوٹو تُلوا؟ فوٹو گژھِ نہٕ زیادٕ تُلُن، بوقتِ ضروٗرت۔ اگرچہِ علماہن چھُ اتھ اندر زٕ رایہِ، یُس ییٚمہِ کیمرہ سۭتۍ فوٹو چھُ تُلنہٕ یِوان، یہِ تہِ یی اتھ حُکمس اندر۔ راجح قول چھُ، یُس اتھٕ سۭتۍ آسہِ کٲنٛسہِ ہٕنٛز تصویٖر مجسم بناوان، ڈانچہٕ بناوان، مگر ییٚمہِ کیمرہ سۭتۍ تہِ گژھِ احتیاط کرُن فوٹو تُلنہٕ نِش۔ یِم گٔے ترٛےٚ بدقسمت، یِہنٛدِ خٲطرٕ یہِ گردن اللہ بزرگو برتر برونٛہہ کُن انہِ۔ مگر فرمووُکھ، امہِ دۄہ یِمن اطمینان دی پروردگار، یِمن اتھ گھڑی منٛز تار دی پروردگار، یِمن اتھ گھڑی منٛز کامیاب و کامران کرِ پروردگار۔ سۄ کۄس جماعت آسہِ؟ الصوم جنة، یِمو روزٕ آسن تھامژٕ 29 یا 30 دۄہن، یِمو روزدر آسہِ پنُن پان پیش کوٚرمُت، یِمن بچایہِ اتھ مشکل وقتس اندر تہِ پروردگار، یِمن دِیہِ روٗدٕ سپر تہٕ ڈال، یِمن تھایہِ پننِس شیلڈس اندر یہِ ماہِ رمضان۔ اکھ عمل، بیاکھ تہِ بوٗزِو۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، صحابن ہٕنٛز جماعت چھِ۔ فرماوان، ہے، ڈال رٔٹِو، سپر رٔٹِو، بچاو رٔٹِو۔ صحابہ فرماوان رضوان اللہ تعالیٰ علیہم اجمعین، اسہِ دِژ دٔچھُن کھووُر نظرا، پتہٕ برونٛٹھ نظرا، دشمن ما آو حملہٕ کرنہِ؟ ییٚلہِ دٔچھُن کھووُر اسہِ نظر دِژ، اتہِ وٕچھ نہٕ اسہِ دشمن کٕہٕنۍ۔ اسہِ کوٚر عرض، هل من عدو حضر؟ دشمن چھا حض حملہٕ کران؟ تٔمۍ سٕے نِش کروا حض پنُن پان سپرس منٛز پیش، ڈالہِ منٛز پیش، بچاوس منٛز پیش؟ فرمووُکھ، بظٲہر چھُنہٕ کانٛہہ دشمن حملہٕ کرن وول، مگر جنتکم من النار، نارِ جہنم نِش رٔٹِو بچاو تہٕ ڈال تہٕ سپر۔ نارِ جہنم نِش تھٲیِو پنُن پان محفوٗظ۔ کمہِ سۭتۍ حض یا رسول اللہ صلی اللہ علیہ وسلم؟ یہِ چھُ بوزُن سہل جہنم، پتہٕ ییٚلہِ پران چھِ، تتہِ چھُ رونگٹے کھڑا۔ آ پانہٕ ییٚمہِ دۄہ دوزخ تان، تتہِ ہا دپہم زاس کتھ کیوں اوت۔ شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ آ پانہٕ ییٚمہِ دۄہ دوزخ تاون، تتہِ ہا دپہم زاس کتھ کیوں اوت۔ گۄناہ پننی تتہِ پاگ مارن، تتہِ ہا دپہم زاس کتھ کیوں اوت۔ گۄناہ پننی تتہِ پان مارن، تتہِ ہا دپہم زاس کتھ کیوں اوت۔ شیخ صٲب، نار کیُتھ؟ تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، گۄناہ گارن وارٕ رٔٹِتھ پکناون، نافرمانن افسوٗس کھیاون، تتہِ ہا دپہم زاس کتھ کیوں اوت۔ نافرمانن افسوٗس کھیاون، تتہِ ہا دپہم زاس کتھ کیوں اوت۔ مگر زندٕ چھِو، بچاو تھٲیِو۔ کمو چیٖزو سۭتۍ تھٲیِو بچاو؟ جنتکم من النار۔ بچاو تھٲیِو سا یِمنٕے 60 ؤرین منٛز۔ کمہِ نِش؟ از نارِ جہنم۔ ہتہٕ حض نسخہٕ ون حض، کمہِ سۭتۍ بچو؟ فرمو، کثرت سان پٔرۍزیو سبحان اللہ۔ تُہۍ مہٕ پٔرِو، چھُو جمعہ۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ یاد تھٲیزیو، پننِس عیالس ونو، پننٮ۪ن اولادن ونو، پننِس مٲلِس ماجہِ ونو، یۄس میٲنۍ موج ان پڑھ، اگر نہٕ زیادٕ یاد، مگر یِم ژور کلمات کر یاد، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ ییٚمۍ پننہِ زبٲنۍ آسن یِم ژور کلمات بار بار پٔرمٕتۍ، نمازو برونٛہہ، نمازو پتہٕ، وتہِ پکان پکان، زمیٖندٲری کران کران، یِم ژور کلمات بننس بچاو از نارِ جہنم۔ آز یِم بڑٕ سانہِ ماجہِ تہِ نماز پران، الحمدللہ، سٲنۍ بُزرگ تہِ نماز پران مٕرٕ ٲسِتھ، مگر تٔمِس مٕرٕ بٲیِس تہِ نہٕ مایوس کران۔ محمد رسول اللہ۔ سنن ابو داؤد تہٕ سنن نسائی کہِ حوالہٕ۔ شخص آو، "إني لا أستطيع أن آخذ شيئا من القرآن۔" مٕرٕ حض، مٲلۍ ماجہِ نہ حض پرنومُت۔ اللہ اکبر۔ غفلت حض روٗزمٕژ۔ چھےٚ روٗزمٕژ؟ 60% مُسلمان چھِ مٕرٕ۔ چھےٚ؟ یِمن نہٕ قرآن پوٚرمُت۔ بہٕ کیٛاہ حض کرٕ مولوی صٲب؟ مےٚ نہ حض چھُ سورہ فاتحہ یادٕے۔ میٲنۍ موج، چٲنۍ موج، میٲنۍ ہمشیر، چٲنۍ ہمشیر، میون مول، چون مول۔ یِتھے پٲٹھۍ آو مٕرٕ اکھ، ان پڑھ اکھ در خدمت محمد رسول اللہ۔ "لا أستطيع أن آخذ شيئا من القرآن۔" مےٚ نہ حض قرآن مجید منٛز کٕہٕنۍ حصہٕ حٲصِل یا رسول اللہ۔ نماز حض پرٕ ہا۔ مےٚ تہِ شوق، بہٕ تہِ پرٕ ہا بٔڑۍ سورہ۔ مےٚ تہِ شوق، بہٕ تہِ پرٕ ہا بٔڑۍ بٔڑۍ سورہ مبارک نمازِ اندر۔ پوٚرمُت نہٕ۔ کعبۃ اللہس اندر ییٚلہِ گژھن زیارتہٕ خٲطرٕ، مسجد حرامس منٛز ییٚلہِ گژھن زیارتہٕ خٲطرٕ، تتہِ چھِ آسان واریاہ مٕرٕ یِم صرف ورق پھِران، ورق پھِران، صرف ورق پھِران۔ پتہٕ آسان چشمو خوٗن ہاران، دپان، "ہاے، مےٚ کیازِ چھُنہٕ بوزنہٕ یِوان، ذلك الكتاب لا ريب فيه هدى للمتقين؟ مےٚ کیازِ نہٕ تگان قرآن پاک پرُن؟" پنٕنۍ بچہِ پرنٲیہُکھ، پننہِ کورِ پرنٲیہُکھ، پانہٕ تہِ کٔرِو کوٗشِش، مٕرٕ مہٕ بٔنِو زیادٕ، نماز ہیٚچھِو، کم از کم سورہ فاتحہ ہیٚچھِو، کم از کم پارے عم ہیٚچھِو۔ 20 ماہ رمضان چھُ آز۔ آز چھُ شامن اژُن اعتکافس، غروب آفتاب برونٛہہ برونٛہہ۔ چھُنا اژُن؟ مسجد منٛز چھُ اژُن غروب آفتاب برونٛہہ برونٛہہ۔ یُس حُجرٕ بناوو، خبر یُہُس ما یِن یورٕ اورٕکۍ تہِ مہمان کینٛہہ، یِم زن اعتکافس بیہن، انتظامیہ تھایہِ تِہُنٛد خیال۔ یِم چھِ رۄبہٕ سٕنٛدۍ مہمان، رۄبہٕ سٕنٛدٮ۪ن مہمانن تھٲیزیو نہٕ پرگی تھٲیزیوکھ نہٕ کینٛہہ۔ مقابل گژھِ لگُن، بہٕ یَن سحری، بہٕ کرناون افطار، بہٕ دِمس بعض اوقاتن اندر فلٲنۍ سہوٗلیت، فلٲنۍ معاملہٕ۔ خوش قسمت چھُ سُہ انسان ییٚمِس اعتکاف وول کھیاوناونُک تہٕ چاوناونُک توفیق دی ذات ذوالجلال حضرت اللہ۔ اعتکاف وٲلِس چھُ بہتریٖن موقعہٕ۔ فرمووُکھ، یُس 1000 آیات پرِ، تٔمِس لیکھِ نہٕ پگاہ غافلیٖنن منٛز پروردگار۔ 1000 آیات چھِس پرٕنۍ۔ ہتہٕ حض 1000 آیات ہٮ۪کا بہٕ پٔرِتھ؟ تیٖژ محنت چھِ علماہو کٔرمٕژ۔ دوٚپُکھ، صرف کٔرِو 29 تہٕ 30 پارٕ حفظ۔ اتھ منٛز چھِ لۄکٕٹۍ لۄکٕٹۍ آیات، یِم چھِ 1000 یِوان۔ کۭتیاہ؟ یہِ تھٲیزیو یاد، یہِ لگہِ وۄنۍ بکار۔ صرف چھِ کرٕنۍ 29 تہٕ 30 پارٕ حفظ۔ ییٚلہِ یِہنٛدۍ آیات چھِ کیلکولیٹ کرنہٕ آمٕتۍ، علماہو چھِ گٔنٛزرٲومٕتۍ یِم اکہِ اکہِ آیات، یِم چھِ بنان 1000 آیات۔ اللہ اکبر۔ امیُک مطلب گوٚو، اگر اعتکافس بیہنہٕ وول، اللہ اکبر، صرف 29 تہٕ 30 پارٕ تلاوت کرِ روتلہِ، اللہ اکبر، اللہ اکبر، پگاہ لیکھس پروردگار کمن منٛز؟ سابقون الاولون اندر، برونٛہہ برونٛہہ پکن والٮ۪ن اندر، غافلو نِش دِیس نجات ذاتِ پاکہِ حضرت اللہ۔ میانیو عزیزو، مٕرٕ آو، دوٚپُن، مےٚ چھُنہٕ کِہیٖنۍ تگان پرُن، مےٚ چھُنہٕ کٕہٕنۍ حصہٕ قرآنِ پاکُک، فعلمنی شیئا، مگر مےٚ تہِ چھُ شوق نماز پرٕ بہٕ۔ کوٗتاہ افسوس چھُ گژھان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ اِنسانن پوٚرمُت چھُ آسان۔ تُہۍ وٕچھِو کوٗتاہ افسوس چھُ گژھان۔ فرموس، مہ گژھ مایوس، یوٚتام یاد کرکھ۔ تتہِ چھُنہٕ ہٲیِتھ یاد کرُن، بہٕ چھُسو یہِ ونان مثال۔ مگر وُنہِ چھُ اللہ تعالیٰ ہن دٮ۪ماغ تۄہہِ دیُتمُت، وُنہِ ہیٚکِو تُہۍ یاد کٔرِتھ۔ فعلمنی شیئا، مےٚ کٔرِو کینٛہہ نسخہٕ پیش، مےٚ ہیٚچھنٲیِو، ییٚمہِ سۭتۍ میٲنۍ نٮ۪ماز وَسہِ نکھٕ۔ فرموس، ییٚلہِ نہٕ کِہیٖنۍ آسہِ یاد، تکبیٖرِ تحریٖمہ ٲسۍ کران، گُلۍ زٕ ٲسۍ گنٛڈان، پران ٲسۍ سبحان اللہ والحمد للہ ولا إله إلا الله والله أكبر۔ سۭتۍ رلٲوزٮ۪س ولا حول ولا قوة إلا بالله۔ ییٚمِس ماجہِ نہٕ کِہیٖنۍ یاد، ییٚمِس مٲلِس نہٕ کِہیٖنۍ یاد، ییٚمِس بُزرگس نہٕ کِہیٖنۍ یاد، نماز پٔرۍزِ، مگر پٔرۍزِ سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله۔ کیٛاہ غمخوار پیغمبرا محمد رسول اللہ صلی اللہ علیہ۔ نعت خوانن ووٚن، دوٚپُن، خیرِ کثیر و برکت پتہٕ پتہٕ پکُن چھُ نبیَس۔ خیرِ کثیر و برکت پتہٕ پتہٕ پکُن چھُ نبیَس۔ بہرِ حصوٗلِ جنت پتہٕ پتہٕ پکُن چھُ نبیَس۔ ییٚلہِ پکٮ۪کھ تیٚلہِ دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن، رٹہِ نال متہِ سعادت پتہٕ پتہٕ پکُن چھُ نبیَس، رٹہِ نال متہِ سعادت پتہٕ پتہٕ پکُن چھُ نبیَس۔ از خالد لُکو بنٲومٕتۍ نٔے نٔے طرز مگر پوٚز۔ ژورن حصن منٛز، پانٛژن حصن منٛز، شٮ۪ن حصن منٛز، ہُمۍ سُنٛد مان، ییٚمۍ سُنٛد مان، ییٚمۍ سُنٛد مان، تار لبٮ۪کھ۔ خالد لُکو بنٲومٕتۍ نٔے نٔے طرز مگر پوٚز۔ رۄب رٲضۍ کرنہٕ باپتھ پتہٕ پتہٕ پکُن چھُ نبیَس۔ رۄب رٲضۍ کرنہٕ باپتھ پتہٕ پتہٕ پکُن چھُ نبیَس۔ کیازِ؟ مومن خداے پاکس از حد کران محبت، امہِ محبتٕچ علامت پتہٕ پتہٕ پکُن چھُ نبیَس۔ امہِ محبتٕچ علامت پتہٕ پتہٕ پکُن چھُ نبیَس۔ یِم گٔے زٕ عملہٕ، یِم اپناونہٕ سۭتۍ نارِ جہنم نِش تھایہِ محفوٗظ پروردگار۔ ترٛیٚیِم عمل تہِ بوٗزِو۔ سورہ انفال، آیت نمبر 32 تہٕ 33 کٔرۍزیو تلاوت۔ وَإِذْ قَالُوا اللَّهُمَّ إِنْ كَانَ هَذَا هُوَ الْحَقَّ مِنْ عِنْدِكَ فَأَمْطِرْ عَلَيْنَا حِجَارَةً مِنَ السَّمَاءِ أَوِ ائْتِنَا بِعَذَابٍ أَلِيمٍ۔ یہِ دعوت یتھ ژٕ چھُکھ دِوان، بہٕ چھُس دِوان۔ یِہوٚے دعوت ہٮ۪تھ ووت گۄڈٕنیتھ یتھ اُمتس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ کھڑا گٔے دشمن فرعون، ابو جہل۔ أمۍ کوٚر دعا، وَإِذْ قَالُوا اللَّهُمَّ إِنْ كَانَ هَذَا هُوَ الْحَقَّ مِنْ عِنْدِكَ۔ اے معبود برحق، اے اللہ بزرگ برتر، اگر یہِ محمد صلی اللہ علیہ وسلم چھُ پٔزیور، اگر أمۍ سٕنٛز دعوت چھِ مبنی برحق، تیٚلہِ چھُ ابو جہل کران دعا کعبۃ اللہس اندر، حرمِ کعبس اندر، مکۃ المکرمس اندر، فَأَمْطِرْ عَلَيْنَا حِجَارَةً مِنَ السَّمَاءِ أَوِ ائْتِنَا بِعَذَابٍ أَلِيمٍ۔ غور کٔرۍزیو غور، دشمنی کوٚت تام چھِ واتناوان۔ أمِس پزِ ہا ونُن، اگر یہِ پوٚز چھُ، تیٚلہِ کھول میون سیٖنہٕ۔ مگر دشمنی ٲس تیٖژ شدیٖد۔ دوٚپُن، اگر یہِ محمد چھُ پٔزیور صلی اللہ علیہ وسلم، اگر أمۍ سٕنٛز دعوت چھِ مبنی برحق، ابو جہل چھُ دعا کران، فَأَمْطِرْ عَلَيْنَا حِجَارَةً مِنَ السَّمَاءِ، تِمن کوٹھن کر آسمان پٮ۪ٹھ کنہِ روٗد نٲزِل۔ أَوِ ائْتِنَا بِعَذَابٍ أَلِيمٍ، تِم کوٹھ کرُکھ دردناک عذابس اندر مبتلا۔ یہِ چھِ دشمنی، یہِ چھُ حسد، یہِ چھُ بغض، یہِ چھُ عداوت۔ از تہِ چھِ واریاہ لُکھ ونان، دپان، بہٕ دَسہٕ جہنمس، مگر اہلِ حدیثن ہُنٛد مانہٕ نہٕ کینٛہہ۔ ونان چھِنا؟ دپان، بہٕ دَسہٕ جہنمس، مگر مشتاق احمد ویریُن مانہٕ نہٕ۔ دپان، بہٕ مانہٕ نہٕ قطعاً، ادٕ ژٕ ون تہٕ قرآن، بہٕ چھُس نہٕ ماننہٕ خٲطرٕ تیار کینٛہہ۔ مےٚ چھِ تُہنٛز نفرت، مےٚ چھُ تُہُنٛد بغض، مےٚ چھُ تُہُنٛد عداوت، تُہۍ چھِو گُستاخ۔ مولویو تہِ تھوو نہٕ پرٕ کینٛہہ، تِمو تہِ ووٚنُکھ، دوٚپہکھ، یِم چھِو گُستاخ۔ ووٚنہکھ نا؟ مولویو تہِ ووٚنُکھ، دوٚپہکھ، یِم چھِو گُستاخ، یِم چھِو درودس منکر، یِم چھِو اولیاء کرامن منکر۔ نتیجہ درٛاو، یِمن روٗز انہِ گٔٹ۔ مگر کاش أمِس آسہِ ہے اللہ تعالیٰ مہربان، یی ہے پانہٕ برونٛہہ کُن، پتہٕ وٕچھِ ہے، اما یِم کیٛاہ ونان؟ یِم ییٚلہِ نامہِ مبارک ہٮ۪وان، یِم چھا پران صلی اللہ علیہ وسلم؟ یِم دپان نمازٕے چھنہٕ قبوٗل۔ یِم دپان دعا چھُ روزان آسمان و زمینس درمیان معلق، اویزان توٚتام، یوٚتام نہٕ دُہٕکِس شروٗعس منٛز تہِ آسہِ درود اور دُہٕکِس ٲخرس پٮ۪ٹھ تہِ آسہِ درود بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ شیخ علی طنطاوی، سٲری پٔرِو رحمت اللہ علیہ، مصرُک مفسر قرآن لیکھان، حوالہٕ چھُنہٕ تٔمۍ دیُتمُت کینٛہہ، البتہ کتھ چھِ رٕژ، حوالہٕ چھُنہٕ دیُتمُت کینٛہہ۔ دوٚپُن، حضرت معاویہ رضی اللہ تعالیٰ عنہ سمکھیو قومِ سبہُک اکھ شخص اکھ، قومِ سبہ، یِمن بلقیس ٲس، خاتوٗن ٲس بادشاہ۔ تٔمۍ، تُہُنٛد قوم کوٗتاہ کم عقل چھُ اوسمُت۔ تِمو دیُت زنانہِ اقتدار، زنہِ اقتدار، خاتوٗنہِ اقتدار، ییٖتیٛاہ مرد ٲسِتھ۔ یہِ قومِ سبہُک شخص ووٚتھُس، دوٚپنس، سانہِ قومہٕ کھۄتہٕ چھُ اوسمُت تُہُنٛدُے قوم کم عقل، جٲہِل تہٕ کمزور۔ دوٚپنس، کِتھ پٲٹھۍ؟ دوٚپنس، سٲنۍ قومن بنٲو تۄہہِ زنانٕے یوت زِٹھ، تُہنٛدۍ قومن کوٚر یِہن، تِمو موٚنگ دعا، اللهم إن كان هذا هو الحق من عندك فأمطر علينا حجارة من السماء أو ائتنا بعذاب أليم۔ تُہنٛدۍ قومن کوٚر دعا، دوٚپُن، ہے، اگر یہِ محمد صلی اللہ علیہ وسلم چھُ پٔزیور، تِمن کوٹھن کر آسمان پٮ۪ٹھ کنہِ روٗد نٲزِل۔ تِم کوٹھ کرُکھ دردناک عذابس منٛز مبتلا۔ معاویہ رضی اللہ تعالیٰ عنہ، میٲنِس قومس چھُکھ ونان جٲہِل، پنُن قوم وٕچھ کیٛاہ اوسُے۔ تِمن پزِ ہے ونُن، اگر یہِ محمد صلی اللہ علیہ وسلم چھُ پٔزیور، تیٚلہِ کھول سون سیٖنہٕ حقہٕ خٲطرٕ عرشہِ والیا۔ مگر تِمن توٚگ نہٕ یہِ ونُن۔ وۄنۍ ییٚلہِ تِمو دعوت دِژ، دعا کوٚرُکھ، رۄب چھُ دِوان جواب، وما كان الله ليعذبهم وأنت فيهم۔ وٕچھ کِتھ پٲٹھۍ چھُ بچاوان رۄب۔ ابو جہلن مۄنگ دعا، رۄبن کوٚر منسوٗب یہِ سارنٕے سردارن کُن۔ ابو جہل چھُ ونان، آسمان پٮ۪ٹھ گٔژھِن کنہِ روٗد نٲزِل، بہٕ نہ حض کرے یِمن عذاب۔ وجہ گۄڈنیُک، وأنت فيهم، تُہۍ چھِوہم نہ یِمن منٛز یا رسول اللہ۔ یوٚتام تُہۍ چھِو مکس منٛز، یِمن کرے نہٕ بہٕ عذاب۔ یوٚتام تُہۍ چھِو رویہِ زٔمیٖنس پٮ۪ٹھ، یِمن کرے نہٕ بہٕ عذاب۔ اتھ چھُ لیکھان علامہ ابن القیم، سٲری پٔرِو رحمت اللہ، پننِس تفسیرس اندر دپان، یہِ آیت بوزنہٕ پتہٕ گوس بہٕ سٮ۪ٹھاہ شاد تہٕ خۄش۔ ناٹہٕ کھژ مےٚ شانن۔ مےٚ دوٚپ، رۄبا، یہِ محمد صلی اللہ علیہ وسلم بنیو مانع عذاب، یعنی عذاب رُکاون وول تِمن یِم نہٕ أمِس ماننٕے ٲسۍ، تِمن تہِ کوٚر نہٕ رۄبن عذاب، یوٚتام محمد صلی اللہ علیہ وسلم اوس تِمن منٛز۔ یِم أمِس پیغمبر صلی اللہ علیہ وسلمس آسن ساروی کھۄتہٕ زیادٕ محبت کران، ساروی کھۄتہٕ زیادٕ ٹوٹھ تھاوان، مےٚ چھُ اُمید تِم تہِ بچایہکھ ژٕ از نارِ جہنم۔ تِم بچایہکھ ژٕ از نارِ۔ مےٚ چھُ اُمید، انشاءاللہ، أسۍ چھِ سۄ اُمت یِمن ساروی کھۄتہٕ ٹوٹھ چھُ رۄبس پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بقول مبارکی الہی، ٹوٹھ چھُم چھُے ژےٚ معلوم۔ غلام نبی مبارکی، الہی، ٹوٹھ چھُم چھُے ژےٚ معلوم، رسول ہاشمی دلدار معصوم، رسول ہاشمی دلدار معصوم۔ تما یِیَم نا خواب پرٛژھم کیٛاہ گوٚمُت چھُے۔ مبارکی صٲب چھِ سان رۄبس کران زارٕ پار۔ دپان چھُس، یِیَم نا خواب پرٛژھم کیٛاہ گوٚمُت چھُے، یہِ بارِ غم دِلس پٮ۪ٹھ کیٛاہ سٔنِتھ چھُے، یہِ بارِ غم دِلس پٮ۪ٹھ کیٛاہ سٔنِتھ چھُے۔ ادب دار وٕچھِو، بہٕ ونہٕ ہاس آستہٕ آستَے جست احوال۔ زورٕ کرہن کلام۔ لا ترفعوا اصواتکم فوق صوت النبی۔ بہٕ ونہاس آستہٕ آستَے جست احوال۔ بہٕ حض گوٚمُت چھُسَے بدحال پامال۔ بہٕ حض گوٚمُت چھُسَے بدحال پامال۔ بہٕ کیٛاہ ونہس؟ نہ چھم تھٔر، نَے مےٚ نیکی، نَے مےٚ زر۔ نہ چھم تھٔر، نَے مےٚ نیکی، نَے مےٚ زر۔ بہٕ حض پیومُت چھُسَے آسمان۔ بہٕ حض پیومُت چھُسَے آسمان پتھر، بہٕ حض پیومُت چھُسَے آسمان پتھر۔ وۄنۍ مبارکی یس اکوے سامانِ محشر، مبارکی یس اکوے سامانِ محشر۔ خدا غفار محمد چھُس پیمبر، خدا غفار محمد چھُس پیمبر۔ اُمید چھِ أمِس پیغمبر صلی اللہ علیہ وسلم سۭتۍ محبت تہٕ ایمان تھاونس پٮ۪ٹھ دی یتھ جماعتس تہِ نجات از نارِ جہنم۔ آمین یا رب العالمین۔ وما كان الله ليعذبهم وأنت فيهم۔ بہٕ نہ حض کرے یِمن عذاب یوٚتام تُہۍ چھِو یِمن اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم، وما كان الله معذبهم وهم يستغفرون۔ آیت بوٗزِو وارٕ۔ بہٕ نہ حض کرے یِمن عذاب یوٚتتھ تامتھ یِم مےٚ منٛگنے معٲفی، یوٚتام یِم توبہٕ کرنے، یوٚتام یِم معٲفی منٛگنے در دربارِ حضرت اللہ۔ ماہِ رمضان چھُ یِہوٚے رٮ۪تھ۔ دوٚیِم سبب چھُ امہِ جہنم نِش بچنُک، ییٚمہِ آیتِ کریمہ کہِ حوالہٕ، یوٚتام قوم روزِ معٲفی منٛگان، استغفار کران در دربارِ حضرت اللہ۔ استغفار گوٚو کیٛاہ؟ طلب المغفرة بالدعاء۔ گوٚبرۍ تھاوان یاد، طلب المغفرة بالدعاء۔ استغفار گوٚو دعا ذریعہٕ معٲفی منٛگٕنۍ پننٮ۪ن گۄناہن در دربارِ حضرت اللہ۔ بیٛاکھ گوٚو توبہٕ۔ توبہٕ گوٚو الرجوع عن المعصية إلى الطاعة۔ توبہٕ گوٚو الرجوع عن المعصية إلى الطاعة۔ توبہٕ گوٚو نافرمٲنی نِش باز یُن، فرمانبردار بنُن در دربارِ حضرت اللہ۔ أزکِس اصطلاحس منٛز ونو، توبہٕ گوٚو یوٗ ٹرن گژھُن۔ توبہٕ گوٚو یوٗ ٹرن گژھُن، واپس یُن رۄب سٕنٛزِ فرمانبردٲری کُن۔ استغفار گوٚو بار بار اتھٕ تُلٕنۍ تھوٚد، معٲفی منٛگٕنۍ پننٮ۪ن کوتاہین، پننٮ۪ن کمزورین در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ یوٚتام قوم روزِ معٲفی منٛگان، توٚتام بچایکھ عذاب نِش ذاتِ ذوالجلال حضرت اللہ۔ کر منٛگن معٲفی؟ سورہ آل عمران آیت نمبر 135 تہٕ 36۔ والذین اذا فعلوا فاحشة۔ بیٚیہِ یِمن لُکن بے حیٲیی ہٕنٛز عمل گٔے، ہیٚکہِ گٔژھِتھ۔ گٔے بے حیٲیی ہٕنٛز عمل، ژےٚ مےٚ کمزوری ہٕنٛز عمل۔ او ظلموا انفسهم، یا کوٚرُکھ پننِس پانس ظُلم، گۄناہ کرنہٕ سۭتۍ، زیادتی کرنہٕ سۭتۍ۔ ذکروا اللہ، امہِ پتہٕ کوٚرُکھ پنُن رۄب یاد۔ غلط گوٚکھ، روٗدُکھ نہٕ ہوش۔ 10 ؤرین، 20 ؤرین، 4 ؤرین، 5 ؤرین، 6 ؤرین بے حیٲیی گٔیکھ، ظُلم کوٚرُکھ۔ ذکروا اللہ، امہِ پتہٕ پیوٚکھ یاد پنُن رۄب۔ نسا ہے حسابے چھُم دِ، نسا ہے کھڑا ہے چھُم گژھُن در دربارِ حضرت اللہ۔ فاستغفروا لذنوبهم۔ وضو کوٚرُکھ، توبُک طریٖقہٕ۔ وضو کوٚرُکھ، زٕ رکٲژ نماز پٔرِکھ، امہِ پتہٕ تُلُکھ پنٕنۍ اتھٕ تھوٚد، امہِ پتہٕ مٔنٛجِکھ معٲفی۔ اگر عربی چھُکھ پوٚرمُت، عربی پٲٹھۍ، استغفر الله تعالى ربي من كل ذنب وأتوب إليه، رب اغفر لي وتب علي إنك أنت التواب الرحيم۔ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ اگر نہٕ عربی چھُکھ پوٚرمُت، کٲشِر پٲٹھی ؤنِس۔ باب صٲبُن جدِ امجد سُنٛد دعا پٔرتن، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من۔ دعا کرو یاد، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ اگر نہٕ یہِ دعا تہِ اوس یاد کٲشِر پٲٹھی، غلط گوٚو مَرشہٕ والہِ۔ پایس پیوس 40 ؤری گُزرنہٕ بعد، پایس پیوس 30 ؤری گُزرنہٕ بعد، روٗدُم نہٕ 30 ؤرین ہوش، روٗدُم نہٕ 20 ؤرین ہوش۔ غٲفِل اوسُس، شیطانن وولُم نال، بُرٲیی وولُم نال۔ مگر آز اتھ 1443 ہجری ہٕنٛدِس ماہِ رمضانس اندر لُکن تھی نہٕ کینٛہہ۔ سحرٕ برونٛٹھ ووٚتھ اوٚڑ گھنٹہ، سٲری چھِ سحر کھٮ۪وان، یہِ ووٚتھ اوٚڑ گھنٹہ برونٛٹھٕے۔ کیٛاہ کوٚرُن؟ وضوٗ کوٚرُن، الگ کمرس منٛز ژاو، کٕہٕنۍ چھُس نہٕ وٕچھان، نہ مول، نہ موج، نہ بوے۔ عرشہِ والہِ تِم چھِ بیٚیِس جایہِ۔ بہٕ چھُس ژےٚ سۭتۍ سرگوشی کران، بہٕ چھُس ژےٚ سۭتۍ وعدٕ کران، أزکہِ بعد بہٕ غلط کرے نہٕ، أزکہِ بعد بہٕ غلط کرے نہٕ۔ چھے پتہ کیٛاہ چھُ کران پروردگار؟ حدیث قدسی بوٗزِ۔ اذنب عبد ذنبا، گوٚو میٲنِس بندس گۄناہ۔ ییٚلہِ گۄناہ گوس، فقال اللهم اغفر لي ذنبي۔ امہِ پتہٕ تُلٕنۍ اتھٕ تھوٚد، اللهم اغفر لي ذنبي، اے گۄناہن مغفرت کرن والہِ، کرکھ نہ میٲنِس گۄناہس تہِ مغفرت، کرکھ نہ میانٮ۪ن گۄناہن تہِ مغفرت۔ رب چھُ ونان عرشہِ پٮ۪ٹھ، فقال تبارك وتعالى اذنب عبدي ذنبا، کوٚر میٲنۍ بندن گۄناہ، فعلم ان له ربا، مگر امہِ پتہٕ گوس احساس، مےٚ چھُ رب، مےٚ چھُ خالق، مےٚ چھُ مالک، مےٚ چھُ پالن ہار، مےٚ چھُ معبود برحق۔ یغفر الذنوب ویأخذ بالذنب۔ ییٚمِس رۄبس طاقت میون گۄناہ معاف کرنُک تہِ، مےٚ گۄناہس پٮ۪ٹھ رٹنُک تہِ، عذاب تہِ ہیٚکٮ۪م کٔرِتھ، معاف تہِ ہیٚکٮ۪م کٔرِتھ۔ اللہ اکبر، اللہ اکبر۔ رب چھُس فرمان، ہتا گۄناہ کٔرِتھ آکھ ژٕ مےٚ نِش۔ علامہ ابن القیم لیکھان مدارج السالکین کہِ حوالہٕ، گوٚبرۍ تھاوان یاد، مدارج السالکین کہِ حوالہٕ دپان تٔمِس ماجہِ ہُنٛد قصہٕ یُس بعض عارفینو کوٚر بیان۔ یہِ وٕچھِن پننِس بچس چوب دِوان اکھ موج، دپہِ مےٚ یہِ مہٕ کر، یہِ لایَن أمِس، گژھ دفع، میانہِ گرِ چھے نہٕ جایی۔ یہِ بچہِ درٛاو أمِس ماجہِ ہٕنٛدِس وننس پٮ۪ٹھ پننہِ گرِ، کمٕے گوٚو دوٗر۔ ییٚلہِ واپس انہِ گٔٹ وٕچھن گژھان، واپس آو، دوٚپُن، بہٕ کوٚت گژھٕ ماجہِ ہٕنٛدِ دروازٕ بغٲر؟ مٲلِس ماجہِ ہٕنٛدِ گرٕ، اتہِ چھُ ماجہِ کوٚرمُت دروازٕ بنٛد۔ یہِ بیوٗٹھ براندس پٮ۪ٹھ۔ اچانک چھِ موج ترٛاوان دروازٕ۔ اتہِ چھِ وٕچھان نِندٕر پیٚمٕژ أمِس بچس کتہِ؟ براندس پٮ۪ٹھ۔ یہِ چھِ أمِس وُزناوان، نالہٕ متہِ چھَس رٹان۔ دپان چھَس، وَنیٛاو مےٚ یہِ غلط مہٕ کر۔ وَنیٛاو مےٚ وۄنۍ مہ آس مےٚ ستاوان۔ ژٕ کوٚت گژھکھ میانہِ گرِ بغٲر؟ نالہٕ متہِ چھُس رٹان یہِ موج۔ دپان، ییٖژاہ موج چھِ أمِس بچس شفیق، امہِ کھۄتہٕ زیادٕ شفیق چھُ ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ یہِ بندٕ چھُ گۄناہ کٔرِتھ أمِس رۄبس نِش یِوان، دپان چھُس، بہٕ کوٚت گژھٕ؟ ژٕے کرِہم معاف، اگر نہٕ معاف کرِہم، ژےٚ چھُے طاقت مےٚ عذاب کرنُک۔ رۄب چھُس دپان، گژھ کوٚرمَے معاف، گژھ کوٚرمَے معاف۔ ثم عاد۔ مگر أمِس نہٕ روزان ہوشی، أمِس بندس۔ یہِ کران دوٚیمہِ لٹہِ گۄناہ، بیٚیہِ کران وضوٗ، بیٚیہِ پران زٕ رکٲژ نٮ۪ماز، بیٚیہِ ونان، اللهم اغفر لي ذنبي۔ رۄب فرماوان بیٚیہِ، فرماوان فرشتن، فعلم انه ربا يغفر الذنوب ويأخذ بالذنب۔ فرشتن ونان، وٕچھ سا آو دوٚیمہِ لٹہِ گۄناہ کٔرِتھ، بیٚیہِ گوس احساس۔ دوٚپُن، مےٚ چھُ گۄناہس معاف کرن وول تہِ رۄبٕے، اتھ پٮ۪ٹھ رٹن وول تہِ رۄبٕے۔ رۄب چھُس دپان، گژھ کوٚرمَے معاف۔ کٔژِ لٹہِ گوٚو؟ دوٚیمہِ لٹہِ۔ أمِس روٗد نہٕ ہوشی میٲنۍ پٲٹھۍ، چٲنۍ پٲٹھۍ۔ أمۍ کوٚر ترٛیٚیمہِ لٹہِ تہِ گۄناہ۔ ترٛیٚیمہِ لٹہِ تہِ آو رۄب سٕنٛدِس دربارس اندر۔ ترٛیٚیمہِ لٹہِ چھُس یوٗت مہربان گژھان رۄب۔ دپان چھُس، گژھ کوٚرمَے معاف، ژٕ چھُکھ بار بار مےٚ نِش یِوان۔ اعمل ما شئت، گژھ یہِ کرکھ تہٕ تہِ کوٚرمَے معاف۔ گژھ یہِ خۄش چھی تہِ کر، معاف کوٚرُے ذاتِ ذوالجلال حضرت اللہ۔ نہٕ غلط فہمی منٛز گٔژھِو، اَمیُک مطلب گوٚو بہٕ روزٕ گۄناہ کران۔ یہِ چھُ رۄب سٕنٛز رحمت۔ رۄب دَپان، ییٚلہِ ژٕ بار بار چھُکھ میٲنِس دروازس دستک دِوان، میٲنۍ رحمت چھِ چانیو گۄناہو کھۄتہٕ وسیع، اور بہٕ چھُسے پننِس مغفرتس منٛز کران جاے۔ مگر کر، ومن یغفر الذنوب الا اللہ، مےٚ بغٲر چھُے نہٕ کانٛہہ گۄناہن مغفرت کرن وول۔ ولم یصروا علی ما فعلوا وهم یعلمون۔ رۄب دپان قرآن مجید کہِ حوالہٕ، یہِ چھُنہٕ کران دوام اتھ گۄناہس پٮ۪ٹھ کینٛہہ، کنٹینیوٹی اتھ گۄناہس پٮ۪ٹھ کینٛہہ، بلکہِ چھُ یہِ امہِ گۄناہ نِش توبہٕ کرنہٕ پتہٕ، استغفار کرنہٕ پتہٕ باز یِوان۔ أمِس چھِ پتہ کہِ مےٚ چھُ اللہ تعالیٰ ہس نِش حساب، مےٚ چھُ اللہ تعالیٰ ہس نِش جواب دیُن۔ رۄب چھُس واپس ونان، اولئک جزاؤہم مغفرۃ من ربکم۔ رۄب دِیہِ یورٕ مٔدوٗرۍ، مغفرتٕچ مٔدوٗرۍ دِیہِ پروردگار۔ وجنات تجری من تحتها الانہار خالدین فیہا۔ بیٚیہِ دِیہِ تِمن جنتن منٛز جاے، یِمن تٔلۍ تٔلۍ نہر چھِ پکان، اتھ منٛز تھایہِ ہمیشہِ پروردگار۔ ونعم اجر العاملین۔ یہِ مٔدوٗرۍ چھُ رۄب دِوان عمل کرن والٮ۪ن۔ اما توبہٕ کوٚت تام کرِ قبوٗل پروردگار؟ یہِ مغفرت کوٚت تام دی پروردگار؟ غلط فہمی چھُ شیطان پھٔہلاوان، غلط فہمی چھُ پھٔہلاونہٕ یِوان۔ ہے، مےٚ ووت 30 ؤری غلط کران، وۄنۍ کتہِ کرِ مےٚ گۄناہن مغفرت؟ مےٚ ووت 40 ؤری غلط کران، مےٚ کتہِ کرِ گۄناہن مغفرت؟ سورہ نساء آیت نمبر 17 تہٕ 18 فرماوان رۄب، انما التوبة على الله للذين يعملون السوء بجهالة۔ بے شک چھُ توبہٕ تِمن لُکن ہٕنٛدِ خٲطرٕ یِم لوٗکھ جہالتس منٛز چھِ گۄناہ کران۔ جہالتس منٛز۔ تھوڑا کٔرۍزیو غور قرآن مجید کٮ۪ن آیاتن پٮ۪ٹھ۔ اتھس تہِ چھُ دھوکہٕ یِنہٕ، اتھس تہِ چھُ دھوکہٕ دِنہٕ یِوان۔ دپان، ییٚمِس جہالتس منٛز آسہِ گۄناہ گوٚمُت، تٔمۍ سٕے کرِ اللہ تعالیٰ توبہٕ قبوٗل۔ مُفسر لیکھان، نہ، ییٚلہِ تہِ گۄناہ چھُ بندٕ کران، أمِس چھُنہٕ امہِ ساتہٕ ہوش و حواس آسان۔ پرٛٮ۪تھ کانٛہہ گۄناہ چھُ یِوان کتھ منٛز کرنہٕ؟ بحالتِ جہالت۔ اوے چھُس رۄب دپان، ژےٚ ییٚمہِ ساتہٕ تہِ احساس گژھی بیدار، ثم یتوبون من قریب، ییٚلہِ جہالتس منٛز گۄناہ گوس، امہِ پتہٕ آو توبہٕ کرنہِ سٮ۪ٹھاہ قریب وقتس منٛز، سٮ۪ٹھاہ قریب وقتس منٛز۔ سُہ کیٛاہ گوٚو قریب وقتس منٛز؟ زٕ معنی۔ اکھ گوٚو گۄناہ گوٚو، فوراً کوٚرُن وضوٗ، نمازِ زٕ رکٲژ پرن، معٲفی منٛگن۔ قریبس کوٚر بیٛاکھ شرح علماء کرامو، فرمووُکھ، قریب دٔپِتھ گوٚو ما لم یغرغر، ما لم یغرغر۔ یِم لفظ تھٲیزیو تُہۍ یاد۔ توبہٕ چھُ توٚتام قبوٗل کران پروردگار بندس، یوٚتام ہِڑِ والہِ پٮ۪ٹھ چھِ زُو نیرنٕچ آواز گژھان جٲری۔ یوٚتام ٲخری آواز چھِ گژھان ہِڑِ والہِ پٮ۪ٹھ جٲری، دپان، أمِس ہسا چھُ وۄنۍ زُو نیران۔ یوٚتام زُو نیرنُک وقت چھُ واتان، اگر امہِ برونٛہہ برونٛہہ بندس گوٚو احساس توبُک، اوٚتتھ تامتھ چھُ توبہٕ قبوٗل کران ذاتِ پاکہِ حضرت اللہ۔ ان اللہ یبسط یدہ باللیل والنہار۔ اللہ تعالیٰ چھُ دۄہس تہِ تھٲیِتھ پنٕنۍ دستِ مبارک پھٔہلٲیِتھ، راتس تہِ تھٲیِتھ پنٕنۍ دستِ مبارک پھٔہلٲیِتھ۔ وٕچھ کۭتیاہ مسلہٕ درٛایہِ۔ امیُک مطلب گوٚو رۄبس چھِ دستِ مبارک، تِم چھِ پھٔہلٲیِتھ۔ کِتھ چھِ دستِ مبارک؟ رۄب چھُ بہتر زانان، أسۍ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ۔ ژےٚ تہٕ مےٚ چھُ دٔچھُن اَتھٕ تہٕ کھووُر اَتھٕ، مگر رۄبس چھِ دۄشوے دستِ مبارک دٔچھِنۍ۔ رۄبس چھِ دۄشوے دستِ مبارک۔ رۄب چھُ دۄشوے دستِ مبارک تھٲیِتھ پھٔہلٲیِتھ، دۄہس تہِ تہٕ راتس تہِ۔ لیتوب مسیء النہار، لیتوب مسیء اللیل۔ دۄہس چھُ امہِ موٗجوٗب پھٔہلٲیِتھ، ہتا راتس گۄناہ کرن والیا، یِکھ نا دۄہلہِ میانہِ دربار، دۄہلہِ کری مغفرت ذاتِ پاکہِ حضرت اللہ۔ ہتا دۄہلہِ گۄناہ کرن والیا، یِکھ نا روتلہِ میانہِ دربار۔ یِم اتھٕ روزن نہٕ پھٔہلٲیِتھ، یِم دستِ مبارک روزن نہٕ پھٔہلٲیِتھ دۄن تہٕ ترٛٮ۪ن دۄہن کینٛہہ۔ حتی تطلع الشمس من مغربها، حتی تطلع الشمس من مغربها، توٚتام روزی ژےٚ توبہٕ قبوٗل کرن رۄب، یوٚتام مشرق بجایہِ مغرب کِنۍ کھسہِ آفتاب۔ ییٚلہِ مغرب کِنۍ کھسہِ آفتاب، یکدم یِن سٲری مسجدن منٛز، یکدم کرن سٲری توبہٕ، مگر امہِ ساتہٕ توبہٕ کرُن کرِ نہٕ قبوٗل پروردگار۔ مغرب کِنۍ آفتاب کھسنہٕ برونٛہہ برونٛہہ گژھِ توبہٕ کرُن، معٲفی منٛگٕنۍ در دربارِ حضرت اللہ۔ جل شانہ۔ ماہ رمضانُک چھُ یِہوٚے پیغام، اَمے خٲطرٕ چھُ اعتکاف۔ ؤلِو گٔژھِو جوک در جوک اعتکافس منٛز شٲمِل۔ مغرب پتہٕ، یعنی مغرب برونٛہہ برونٛہہ گٔژھِو مسجد منٛز دٲخل، فجر پتہٕ گٔژھِو پننِس حجرس منٛز دٲخل۔ راتس روٗزِو مسجد منٛز تلاوت کران، ذکر کران اور بِہِو مسجدن اندر جوک در جوک۔ امہِ خٲطرٕ چھُنہٕ ضروٗری کینٛہہ جامع مسجدٕے یوت، اگر عام مسجد تہِ آسہِ، تتہِ تہِ ہیٚکِو اعتکافس روٗزِتھ۔ ہتہٕ حض جمعہُک چھُ مسلہٕ، جمعہ پرنہِ کر نیرِ؟ 11 بجہِ نیرِن، 12 بجہِ چھُ کُنہِ جایہِ جمعہ پران، یہِ چھُ محلہٕ چہِ مسجدِ منٛز 11 بجہِ نیرِن، أمِس چھُنہٕ کانٛہہ منع۔ نظر چھِ جُکاوٕنۍ غیر معتکفس تہِ تہٕ معتکفس تہِ، أمِس چھُنہٕ کانٛہہ پرواے۔ یہِ ہیٚکہِ 11 بجہِ نیٖرِتھ، یہِ ہیٚکہِ مسجدِ منٛز گٔژھِتھ جمعہ پرنہٕ خٲطرٕ، أمِس چھَنہٕ مٹرس ولنٕچ ضروٗرت کینٛہہ۔ مٹرس چھُو حض تھاوان ؤلِتھ، لیمپ چھُو حض تھاوان ؤلِتھ، أمِس گژھِ نہٕ نظر پیٚنۍ، تہِ چھُنہٕ ضروٗری کینٛہہ۔ أمِس چھُ وننہٕ یِوان، 10 دۄہن چھُے نہٕ سرٛانٕے کرُن غلط۔ 10 دۄہن ہیٚکہِ وضوٗ تہِ کٔرِتھ، سرٛان تہِ کٔرِتھ۔ أمِس چھُ آرام گنٹُک تہِ اجازت، یہِ ہیٚکہِ آرام تہِ کٔرِتھ، مگر بِہُن گژھِ۔ یہِ چھُ سُنت مؤکدہ۔ اگر سُنت غیر مؤکدہ، اکہِ ؤری چھُنہٕ بیوٗٹھمُت ماہ رمضانس منٛز اعتکافس محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمہِ ؤری چھُ کوٚرمُت شوالس منٛز اعتکاف جناب محمد رسول اللہ۔ برابر چھُ کوٚرمُت زندگی مبارکس منٛز اعتکاف جناب نبی برحق صلی اللہ علیہ وسلم۔ اعتکافس بِہِو، پننہِ مسجد کٔرِہُکھ آباد، عالم اسلام خٲطرٕ کٔرِو دعا، فلسطین خٲطرٕ کٔرِو دعا، مسجد اقصیٰ خٲطرٕ کٔرِو دعا، تِمن تہِ گژھِ دروازٕ یَلہٕ ترٛاوُن ذات ذوالجلال حضرت اللہ جل شانہ، تِمن تہِ دِیِن اعتکافُک توفیق، نماز پرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.